مسا پکھ مےٚ لرِ لرِ، مےٚ ناو نیری تیٚلہِ دِلبرو۔ نہ ناو میون لیوٗکھُت ٹچہِ، مےٚ ہسا ما زاے۔ نہ، یے گوٚو بچہِ، یے گوٚو بدل۔ ٹوٹھو۔ کیٛاہ گوٚوُے؟ نو، کھادِ ٹھیلہٕ تہِ چھُتھ ژےٚ اوٚنمُت، بیل تہِ۔ ژٕ کتہِ چھُکھ؟ یہِ کیٛاہ کھاد بناوان کمپنی منٛز؟ پتھ کُن تہِ نظر، پتھ کُن۔ وۄتھ تھوٚد مٕکریا۔ زہر باد کوٚر، نیرٕ کُن، مےٚ ناو نیرِ تہِ روزٕ کُن۔ نیر سا وۄتھ تھوٚد مٕکریا۔ پھکھ۔ نو، پننِسٕے کتھ چھُے پھکھ یِوان، ژٕے پانے اکھ پھکھ چھُکھ۔ پکھ بے۔ گوٚبُر، زہر باد چھُ، مےٚ حظ تھوڑا دود ہیوٗ۔ نو، دودے گوٚو پوٚز، مگر یہِ کیٛاہ؟ ٹٲٹھِس تھاو بہٕ نٮ۪صٕف کٲم مۄکلٲیِتھ، یوٚتام سُہ اورٕ یی، مےٚ آسن 15 مۄکلٲیِتھ۔ زہر باد ہے سا۔ ٹوٹھ، کیٛاہ گوٚوُے؟ زہر باد۔ کیٛاہ گوٚوُے؟ مےٚ ہا پیٚیہِ ٹٮ۪نٛڈ۔ یہِ ژٔجیو ہوٗنۍ کرٛٮ۪کھ ژیٚے نیٖرِتھ۔ زہر باد۔ یہِ ژٔجیو ہوٗنۍ کرٛٮ۪کھ ژیٚے نیٖرِتھ۔ یہِ کیٛاہ اوسُکھ کران؟ ہہ؟ ژٕ کیٛاہ چھُکھ کران؟ نو، مےٚ دوٚپ بہٕ تھاوٕ ژوٗرِ دِتھ یَتھ۔ تھوڑا دِکھ پانَس۔ پَتہٕ چھِ کھادٕے ہوت ترٛاوٕنۍ۔ تھوڑا دِکھ پانَس۔ تھاو، تھاو، تھاو۔ کیٛاہ ہاو؟ تھاو، شاباش۔ ہہ؟ یہِ کیٛاہ کوٚرُتھ ژےٚ؟ نو، ژےٚ دوٚپُتھ ژوٗرِ تہِ دِ نظر، ژےٚ دوٚپُتھ ژوٗرِ دِن گۄڈٕ کھُڑ آو یا گۄڈٕ ٲس نا کھاد ترٛاوٕنۍ۔ تھوڑ بہٕ اَنہٕ کھاد، گۄڈٕ ترٛاوو کھادٕے۔ اَن کھاد، نو، اَدٕ اَن ژٕ۔ دِ ژٕ اَتھ وارٕ وارٕ۔ نیر ژٕ اَن۔ ژٕ چھُکھ کران جلدی ٹوٹھا جہل۔ ژٕ کر کٲم، یَتھ تھاوٕ بہٕ کھاد ترٛٲیِتھ۔ بہٕ دِمہٕ پھۄتھ أکِس، ژٕ دِ تیٖتِس کالَس یَتھ ژوٗرِ، ہٕنٛہ؟ اَدٕ ٹھیٖک ہو چھُ۔ مگر اَکھ کَتھ وَنَے، یہِ گوٚو نوٚو فیشن، دِ نظر۔ اَکھ، زٕ، ترٛےٚ، ژور۔ تُل لگے، دِ ژٕ اَتھ ژوٗر، بہٕ ترٛاوٕ تیٖتِس کالَس یَپٲرۍ۔ او نیر ژٕ یِکھ اورٕ، ژےٚ گژھی دِل گژھُن شاد، تیُتھ تھاو بہٕ یَتھ ژوٗرِ دِتھ۔ ہاے لگے، ہاے لگے۔ ٹوٹھ! ٹوٹھ! بروسہٕ۔ ٹوٹھ! اَتھ ترٛاو بیٚیہِ پھِرِ کھاد، یہِ چھُ مےٚ زیادٕ پسنٛد یہِ کُل۔ یَتھ ترٛاو کھاد بیٚیہِ۔ یہِ کوٚت گوٚو کُل نوٚو، یَتھ ہے زنٛگہٕ زَن گٔمژٕ تَل کُن۔ اے سا۔ باقٕے ییٚکے۔ آز کَرے آڑ ییٚتھٕے۔ یہِ کیٛاہ کوٚر ژےٚ؟ یَتھ۔ ہتو مےٚ ترٛوو بیل تَلہٕ، یہِ آو نیٖرِتھ پانے۔ تَلہٕ کوٚتَس یہِ بیل ترٛاوُن؟ ژےٚ چھے نا پَے، یِم چھِ میڈ اِن چاینا کُلۍ۔ ژےٚ دوٚپُتھ تَلہٕ کھٔنۍزٮ۪س۔ وَلہٕ بہٕ ہا کھَنَس لَری۔ وۄنۍ کھَنٮ۪کھ قبر اَتٮ۪ن پانَس۔ نو، ژےٚ دوٚپُتھ، مےٚ کَتہِ ٲس پَے یَتھ چھِ یہِ دٔرۍ موٗل۔ نالَس ترٛاو تھپھ یَلہٕ، عزت چھُ محلَس منٛز۔ اَکھ چھُ یہِ عزت محلَس منٛز۔ لایمو۔ محلٕکۍ ہوٗنۍ تام چھِ تھۄکہٕ ژھٕنان، بیٚیہِ چھُ یہِ عزت۔ مگر یَتھ منٛز ٲسۍ زَن پرٛانہِ زمانہٕ ٲسۍ مےٚ آبہٕ شیران، ہے، یَتھ چھُ أنٛدٕرۍ کِنۍ زوٚد۔ ہے، یے مۄکلیومُت کُلُے مول، کیٛاہ اوس دَپان، یِم چھِ کُلۍ، گوٚو مٕتھٕر یِمَن کُلٮ۪ن، باورٕ گوٚمُت یہِ مول مےٚ۔ ہاے میٛانہِ خۄدایا، ووت ماہِ رمضان، مٲلۍ چھِ ظٲہرِ مِسواک لٲگمٕتۍ بَناوٕنۍ۔ گۄڈٕ چھُنہٕ مےٚ یِوان سَمجھی یَتھ پھرٛستہٕ کُلِس کھارِ کیٛاہ یہِ، کھارِ کیٛاہ پیوَنٛد یی یَتھ پھرٛستہٕ کُلِس، کھوڑمُت چھُنہ ڈوٚنۍ پیوَنٛد۔ اَوا، یَتھ کٕم ڈوٚنۍ نیرن پَتہٕ، یَتھ چھِ آسان پَتہٕ صرف کانٛچے ہوت گوجہِ غٲب۔ گٔژھِنۍ میون مول گوٚو ٹوٹھ۔ وَن کیٛاہ گوٚوُے؟ ٹوٹھ چھُکھ کَتہِ نہ وَلہٕ؟ یہِ کیٛاہ پھرٛستہٕ کُل، یَتھ کیٛاہ یِڑِ، پھرٛستہٕ کُلِس یِڑِ پیوَنٛد دیُن، یہِ چھا سہل کَتھ؟ یہِ ہاو یِم رَلٲے مےٚ ماستٕرۍ بارٕنۍ، پِتٕرۍ بارٕنۍ پانہٕ ؤنۍ۔ نو، ٹوٹھ اَکھ کَتھ وَن ژٕ مےٚ۔ یہِ کُس فٲیدٕ وار کُل چھُ، یَتھ حظ چھُ پیٚٹھۍ کِنۍ یِڑِ پَن، یہِ کَتھ لَگہِ؟ ژےٚ چھو پَتہ یِڑ کۭژاہ درٛوٚج گژھِ برونٛٹھ کُن؟ سۄنہٕ کھۄتہٕ زیادٕ، سۄنہٕ کھۄتہٕ۔ ہاو۔ کیٛازِ؟ أکے بَنٲوٕے نیٚبرِم تٔمۍ أکۍ فِلم پُشپاہَن۔ تَتھ چندنَس مُتعلِق۔ اچھا۔ بیٚیہِ ؤری نِمہٕ بہٕ بَنٲیِتھ فِلم یِڑِ مُتعلِق، ژٕ بوٗزِ یِڑِ کیٛاہ کھسہِ باو۔ لَگے یہِ، ژےٚ چھُے دٮ۪ماغَس ٹاس۔ دِو ژوٚٹ دِو، او تھوٚکُس چایہِ دام آسہِ ہا نہٕ یِمن ماجہِ چانہِ اوٚنمُت۔ اَدٕ فون کَرُس۔ نو کَتہِ؟ نو فون کَرُس، دَپان کَتہِ؟ سۄے ویٹِنٛگ منٛز آسہِ۔ سۄ کَس سۭتۍ آسہِ ویٹِنٛگ منٛز؟ نو، مےٚ چھا پَے، پَتہٕ چھِ وَنان مےٚ چھِ آسان کٕم تام کٕم تام کَران، مےٚ ووٚن تٔمۍ ہمیشہِ۔ سۄ چھِ آسان، کیٛاہ گوٚو زیادٕ زہر باد، ڈٮ۪کَس کَرے اَتھ زٕ پھَل۔ یہِ بیٖٹھیٛاو یہِ ژےٚ دَب۔ یہِ دٔر زٔمیٖن اَوَے۔ یہِ پَتھر تھٔکیو۔ اَوا ہو، واریاہ ہو تھکاوٹ یِوان آز۔ میسیج آیا صُبحن پٮ۪ٹھ یَتھ انسٹاگرٛامَس۔ ہیلو، دوٚپمَے نے، أسۍ چھِ ٹوٹھ تہٕ بہٕ باغَس منٛز، کیٛاہ ہاے؟ تۄہہِ یُکُن دِتو۔ تہٕ ژھۄپہٕ کر۔ ہیلو، ژٕ کَتھ پٮ۪ٹھ چھُکھ میون یہِ نیٚچوٗ واران کوٚرمُت؟ ژٕ کَتھ پٮ۪ٹھ آسان أمِس فون کران؟ دَپان فونَس پٮ۪ٹھ۔ یہِ مطلب، میون مطلب چھُ کیٛازِ؟ ژےٚ آوُے نا اورٕ بیٚیہِ کانٛہہ آسہِ؟ یُتُے اوسا ٹوٹل کٔشیٖرِ منٛز نوٚمُن؟ اَسہِ مٲلہٕ پٔتھرَن ہیوٗ باورٕ کُس چھُ؟ ہے، ٹھٔہر، ژےٚ وَنے بہٕ مٲلِس، دِ ژٕ مےٚ پَنُن نمبر۔ ہَتو، اگر ژےٚ أمۍ سٕنٛدِس مٲلِس چھُے وَنُن، أمۍ سٕنٛدِس نمبرَس کیٛاہ چھُے کَرُن؟ ژےٚ پیٚیہِ یہِ تھۄکھ۔ یہِ کیٛاہ چھُس وَنان؟ أمۍ سٕنٛدی پٮ۪ٹھ کرنو شامن أمۍ نو، أمۍ سٕنٛدِ پٮ۪ٹھ کوٚت کرٮ۪کھ أمِس اَسہِ ژوٗرٕ فون پانہٕ؟ گۄڈٕ سمجھاوَن یہِ بہٕ۔ شامن سمجھاوَن بہٕ یہِ۔ شامن وَنَے خاندارنہِ، یورٕ گژھِ یِمن بہٕ ہاو سمجھاوَن یہِ۔ مٔمۍ کھرِ وَن یورٕ گژھِ تہِ دَپَس، یہِ چھُے دَپان یِمن کورٮ۪ن دِیِو نمبر۔ ہَتو بہٕ ہا اوسُس گِنٛدان۔ وٕنۍ وَنَس، وٕنۍ، وٕنۍ، بہٕ اوسُس گِنٛدان۔ مٔمِس سۭتۍ فون۔ ہَتو بہٕ کیٛاہ بہٕ کَرٕ تیٚلہِ؟ بہٕ کھٮ۪مہٕ کھٮ۪مَے زہر، بہٕ کھسَے ذِمہٕ۔ ذِمہٕ کھَسَکھ، وۄتھ تھوٚد، مولَس تہِ چھُکھ گوٚمُت بُڈِتھ دربٕدر، وۄتھ تھوٚد ہۄتھ کُلِس تَل۔ مےٚ نِش لۄکُٹ چھُکھ باسان۔ وۄنۍ دَپَس فرٛٮ۪نٛڈا وٮ۪نٛڈا ما چھُ۔ ہَتو وۄتھ تھوٚد، بہٕ آسہٕ وٕنۍ بیٚہوان تَتھ۔ وَن چھُس نہٕ۔ میون مول، گژھِ دربٕدٔری۔ بہٕ لوگنس تاونہٕ چٮ۪ن ترٛٲلَن، بہٕ چھُس دَپان، بہٕ کھٮ۪مہٕ ہا زہر، نَتہٕ دِمہٕ ہا أمِس بٕڑَس۔ پَتہٕ آسہِ ہا یِمَن کُلٮ۪ن یِوان کینٛہہ۔ نیٚچوٗ چھُ مَران رۄپیو دَہو دادِ، نیٚچوٗ موٗد باغَس منٛز ترٛیشہِ دادِ، أمۍ چھُ تھوٚمُت ڈِو کُلٮ۪ن اَویزان، ڈِو۔ ژےٚ تارَے بہٕ فِکرِ، مےٚ تہِ زانٮ۪کھ کَم پَہَم۔ یہِ چھُ ایٚکسپایر گوٚمُت، یَتھ نوٗنہٕ ماز۔ گوٚبریا۔ بہٕ ہاو ٹوٹھ۔ ژٕ کیٛاہ ہاو کران اورٕ نو؟ ژٕ کیٛاہ کران؟ نو، ژےٚ ہے ووٚنُتھ، مےٚ دوٚپ بہٕ تھاوٕ یَتھ کُلِس ژوٗر دِتھ توٚتام، پھِٹھ کھالن بہٕ یہِ کُل۔ نو، کوٚرنکھ ہا زہر باد کوٚرنہٕ یَتھ، ژٕ ما چھُکھ چرس چٮ۪تھ آمُت؟ کیٛاہ؟ ژٕ ما چھُکھ آمُت کینٛہہ دوا چٮ۪تھ؟ کیٛاہ حظ یہِ؟ یہِ حظ چھِ لٔنٛڈ پھیٖرمٕژ، یہِ چھِ لٔنٛڈ، ژٕ چھُکھ لنٛجہِ دِوان ژوٚر۔ اَدٕ گوٚو یہِ لنٛگ نیٖرِتھ۔ وۄنۍ دِ وَتھ۔ اَو گوٚو یا لنٛگ نیٖرِتھ، یِمَے ژےٚ ہی کُلۍ چھِ۔ یہِ چھُ یَتھ لنٛگ پھُٹمُت۔ اَدٕ مےٚ دوٚپ ژےٚ چھُتھ لُکَن پھُٹان لنٛگ شیٖنہٕ سۭتۍ، اَسہِ پھُٹ یَتھ روٗدٕ سۭتۍ۔ مےٚ دوٚپ ژےٚ چھُتھ یَتھ تہِ کوٚرمُت ساینَس کینٛہہ تام یَپٲرۍ۔ یورَے مۄکلیومُت تی یہِ۔ دوٚپمَے نا، تی دوٚپمَے نا، بٕڑا، مےٚ چھُکھ نہٕ دِوان ترٛیشہِ دام، یَتھ وٕچھ ڈِو کیٛاہ چھُکھ نٲلۍ تھاوان، وۄنۍ روٗزیو نیٚچی تَماہ۔ کوٚر مےٚ زہر بہٕ گژھے ژےٚ مَرُن، ژےٚ چھے بہٕ دۄن أچھَن کھَران۔ نو لَگہِ ہا مَرِ ہا کُنہِ پٲٹھۍ۔ دوٚپمَے، یہِ کُن بوز۔ یہِ نو کٲنٛسہِ وَنٮ۪کھ، یہِ حظ چھُ مےٚ لُکہٕ دادِ تھوٚومُت کٔرِتھ، مےٚ دوٚپ، لُکھ دَپن، أمۍ تہِ چھُ کوٚرمُت پالِنیشن، یہِ حظ چھُ اَتھ منٛز مٕژٕر۔ یہِ حظ چھُ مٕژٕر اَتھ منٛز، ژےٚ باسیوُے زہرے دِژٕن کُلٮ۪ن ڈِو۔ کیٛاہ حظ یہِ؟ مےٚ ہاو گٔیاو کینٛہہ تام ٲسَس منٛز۔ ژےٚ لَگہِ یا اَتھ۔ ووجمٕژ چھےٚ، ڈکارا چھےٚ ووجمٕژ مےٚ باسان۔ ڈکارا چھےٚ ووجمٕژ۔ ڈکارا، ڈکارا چھِ کران مٕتھٕر۔ اَتھ چیوٚن مٲلۍ سٕنٛز مٕتھٕر۔ نیر، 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 یہِ تھوٚمت مےٚ دَکہٕ دٲرِتھ، بہٕ پھَلناوَے کمبر۔ أکِس چیٖزَس چھِنہٕ بَلاے، ییٚلہِ مول مَرِ کُنی لاٹری کَرٕ بہٕ زٔمیٖن، کویِنٹَل وٲے چھِنہٕ تھٲومٕژ زٔمیٖن مےٚ بَنٲوِتھ۔ بوٗزتھا؟ یہِ ہَن چھُم فٲیدٕ توتہِ کٕنِتھ ہٮ۪کہٕ پَگاہ۔ شاباش، شاباش، شاباش۔ نہ، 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 اور مہ گژھ، نٮ۪بر پہن کر، نٮ۪بر پہن۔ مگر اکھ کتھ ونے، ژےٚ چھے مےٚ لۄکٹِس پیٚترٕ سٕنٛز ماج زبردست۔ اما کمِچ ماج؟ تۄہہِ تہِ آسہِ ہے خوٗنی رشتہٕ اوس نہٕ کینٛہہ، اَسہِ ہے خوٗن سے لتہٕ پتھ کوٚر پنُن پان۔ نو، چون مول درٛاو خراب، ژٕ کتہِ چھُکھ؟ کیٛاہ چھُکھ ییٚتٮ۪ن کران؟ پکھ۔ نہ، نہ، ییٚتٮ۪ن کیٛاہ چھُکھ کران؟ ہتو مےٚ کُلِس أتھۍ پٮ۪ٹھ دیُت ژوٗر، کیٛاہ ہو کرٕ ہا؟ دِمہٕ نا؟ ییٚتہِ کیٛاہ چھُس نا دِوان؟ ژےٚ کَرٕ پٮ۪ٹھ لٲگِتھ ٹھیکہٕ رَٹٕنۍ، ژےٚ کَرٕ پٮ۪ٹھ لوگُن موٚزوٗرۍ گژھُن؟ ژٕ کر تہٕ خبر کۭژاہ لڑٲے، ییٚمِس چھُے توتہِ خوٗن میونُے۔ یہِ چھُنہ سون یہِ حظ چھُ یِہُنٛد کُل کرنہِ، یہِ حظ زہر باد، بیٚیہِ کیٛاہ چھُ ییٚتہِ وَنان أنٛدۍ أنٛدۍ؟ نہ، یِہوٚے اکھ ہے سون چھُ، یَتھ ہے مےٚ پیارٕ سان دیُت ژوٗر۔ ہتا سٲنۍ حظ چھُ ییٚتہِ بیرِ بۄن چھِ سٲنۍ، یہِ ہن گٔے یِہٕنٛز۔ یہِ ہن تہِ چھُنہ سٲنۍ۔ گوٚبرا۔ یہِ ہن تہِ ہن کوٚرُے وۄنۍ قبضہٕ، وۄنۍ کوٚر یوٚتُے تام۔ ہاں، گوٚبرا، ہاں۔ نظر چھِ پٮ۪وان یہِ کہِ یہِ تار، ہاں۔ یہِ گوٚو میون۔ او، کہِ ہُہ چھِ پٮ۪وان نظر، ہاں۔ ہُہ گوٚو تُہُنٛد۔ یہِ ہن نِیَن قبضس منٛز۔ مےٚ اوس ہوٚت تام۔ نہ، نہ، کیٛازِ نِیَن قبضس منٛز؟ نو، نِیَتھ نا لگے۔ ظُلُم کوٚرُتھ مےٚ۔ کُس ہیوٗ ظُلُم کوٚر مےٚ کُس؟ نہ، ییٖژ زٔمیٖنَے کھیٚیَتھ۔ یَتھ ہن دیُت نا مےٚ پَرسُے نیٚچوٗ چھٔپہِ، ییٚلہِ مےٚ قسم کوٚر نیٚچوِس پٮ۪ٹھ، پَتہٕ ییٚلہِ سُہ دۄیی دۄہہِ گُزریو۔ یہِ ہن نیٚبرِ نٮ۪ن تہٕ کھیٚیتھکھ وٲر۔ نہ، نیٚبرِ نٮ۪ن سۭتۍ کیٛاہ ژےٚ؟ نیٚبرَس تہٕ مےٚ پانہٕ ؤنۍ۔ ژےٚ کوٚرُتھ لۄکٹِس بٲیِس ہمیشہِ ظُلُم، خرچہِ خانٛدر تہِ دیُتتھمٕے نہٕ۔ کیٛازِ دیُتمٕے نہٕ؟ دوٚپمَے وَلہٕ ترٛاوُن خانٛدارِنۍ سانہِ، بہٕ زانہٕ تہٕ چٲنۍ خانٛدارِنۍ زانہِ بہٕ پَلاو۔ ہے، ژےٚ چھُیا دٮ۪ماغ خراب گوٚمُت؟ ہتا زِٹھِس بٲیِس چھُکھ لایان، زِٹھِس بٲیِس چھُکھ واپس وۄتھان۔ بہٕ گژھے تحصیلدارس، بہٕ دَپس، أمۍ کوٚر مےٚ ظُلُم، أمۍ کھیٚیہِ سٲرٕے زٔمیٖن۔ تہٕ بہٕ گژھے بمہٕ گاڑِ والٮ۪ن، بہٕ کرے کیس تتی، بہٕ دَپکھ یا مےٚ نار دِنۍ۔ کرٛٮ۪کھ چھِ دِوان۔ تہٕ ژےٚ نا چھُے احساسٕے روٗدمُت۔ زیُٹھ کیٛاہ گوٚو، کُس کیٛاہ گوٚو؟ بہٕ کرٕ ہا پارٹی، مےٚ لایو۔ زہر باد، ژٕ چھُکھ اصل۔ حصہٕ دِکھا واپس۔ کُس حصہٕ؟ کُس حصہٕ؟ حصہٕ۔ یُس ہا أمۍ نیوٗ۔ کتہِ چھُے؟ نیوٗن نا یہِ زٔمیٖن۔ نو قسم کر۔ دِکُن دامہ۔ ہاں، دام دی نا۔ بہٕ گژھے تحصیلدارس۔ تتی ہیٚکھ پروردگار حساب۔ بِلکُل صحیح۔ بوٗزتھا؟ دوٚپمَے ٹوٹھا۔ ہاں۔ مگر اکھ کتھ وَن تہٕ مےٚ۔ سٲنِس زٔمیٖن۔ زہر باد کوٚرنیو، یہِ کیٛاہ شراب کتہِ اوٚنُتھ؟ ہتو یہِ حظ چھُ فضا۔ یہِ کتہِ گوٚو شراب؟ یہِ گوٚو فضا۔ دوٚپمَے۔ سٲنۍ کۄس ہن زٔمیٖن چھِ؟ ٲخٕر ہم اَسہِ تہِ آسہِ نا ییٚتہِ کینٛہہ کَنہِ پھٔٹمٕتۍ۔ اَسہِ کۄس ہن ٲس؟ یُس سُہ ژوٗنٛٹھۍ کُل پٮ۪وان تہٕ پٮ۪وان چھُنہٕ، سُے اکھ چھُ سون۔ ہاں؟ سُے اکھ۔ باقٕے چھُنہٕ اَسہِ ییٚتہِ کِہیٖنۍ۔ نو، ژٕ کَتھ پٮ۪ٹھ اوسُکھ تیٚلہِ دِوان؟ باقٕے دِتۍ مےٚ وُنِس تام، ژٕ کیٛازِ چھُکھ کُنُے؟ ژےٚ ٲسی 17 بارٕنۍ، تِم دِتۍ مےٚ أکِس أکِس پاے زٕ زٕ چھیٚپہِ۔ ہاں؟ چٲنۍ نیٚترِ بہٕ اوسَن کالَن اکھ کھۄنہِ منٛز کران ییٚتٮ۪ن تٔمِس پٮ۪ٹھ قسم، بیٚیہِ دۄہ اوسُس گرٕ گژھان تہٕ بیٚیہِ دۄہ اوسُس مُشِل گژھان۔ 7 دۄہَن پَتہٕ تٔتھۍ سۭتۍ۔ صاف۔ یُس سُہ گُر نیٚچوٗ اوسُے ژےٚ، تٔمِس کیٛاہ وٲرۍ دَتھ گٔیاو؟ گۄڈٕ، آ، سُہ چھُ مےٚ دیُتمُت ہوٚتٮ۪ن ییٚتٮ۪ن، یہِ ہُہ چھُنہ حظ؟ یِم زٕ ترٛےٚ کُلۍ یِکوَٹَے، أتھۍ ہَن چھَپہِ۔ یَتھ ما ٹرٛانٛچ، یَتھ ما ٹرٛانٛچ؟ وۄنۍ چھُس بہٕ سونٛچان، یَتھ ہَن دِمَتھ بہٕ ژٕ۔ نو، پَتہٕ کَس کیُتھ روٗد یہِ تھۄکھ پیٚیا چٲنِس زٔمیٖنَس؟ بہٕ کَمہِ خٲطرٕ چھُس پَتہٕ؟ ییٚلہِ بہٕ یہِ سونٛچہٕ پَتہٕ کَتھ خٲطرٕ روٗد، تیٚلہِ سونٛچہٕ بہٕ گۄڈٕنِکسٕے نیٚچوِس پٮ۪ٹھ۔ شُرۍ یِن، شُرۍ گژھن، زٔمیٖن چھُ بیکلا۔ ژٕ وَن پانَے، پَگاہ ییٚلہِ تور واتَکھ، تَتہِ وَنَس بہٕ ہَن۔ آ، بہٕ ژھٕنہٕ ژےٚ برونٛٹھٕے قسم کٔرِتھ، چونُے بیٚیہِ۔ نو، ژٕ کیٛاہ قسم کَرَکھ؟ ژےٚ نے پَیی چھے کاغذٲتی، اَتھ چھِ کاغذٲتی آسان۔ کاغذٲتی، بہٕ ہاوَس، بہٕ دَپَس، مول مٔرنَم چھُ ہوٚتہِ پٮ۪ٹھ یوٚتام سون۔ بوٗزتھا؟ اَتھ ناو چَلان کیٛاہ؟ اَتھ چھُ پٮ۪وان بٲرِکھ سان قسم کَرُن۔ وۄتھ، یہِ ما کَرِ یُتھ راتھ اَکھ نیرِ۔ تو دوٚپمَے، یہِ ژھٕنۍ تار یَلہٕ، کیٛاہ ژھٕنۍ؟ بہٕ حظ چھُس پرٛاران، یہِ ناو ڈانٛگ وانٛگ ہٮ۪تھ، ییٚتہِ چھُ یہِ تیز۔ یِمو چھُ مےٚ کَم لویمُت بَچپَن پٮ۪ٹھَے، خۄدا کٔرِنۍ رحم۔ نہ، دوٚپمَے، أسۍ کَرو کٲم، أسۍ ترٛاوو پولَن توٚتام کھاد، یِم تہِ گژھن دٔرۍ۔ پولَن پھٹہِ اَکھ کٔرِہن منٛز، نو پولَن کَس کھاد چھِ ترٛاوٕنۍ؟ اَکٮ۪ن کوٚرُس بہٕ یِمو بارنیو باورٕ، بیٚیَن کوٚر ژےٚ۔ دَرٮ۪ن رَٹن نو پول ژور توتہِ، ہاں، یِم زَن کٔڑۍ مُلہٕ۔ اَہَن، یِمے ہوٚکھۍ چیٖز چھِ ہوٚکھٮ۪ن کیٛاہ، ژٕ کیٛاہ ترٛاوکھ؟ ژےٚ وٕچھ یا نارٕ ترٛٹھ ژوٗنٛٹھۍ کُلۍ چھِنہ ہوٚکھمٕتۍ تیٚلہِ، یِمَن چھُکھ نہ ژٕ کھاد ترٛاوان؟ یِمَن حظ چھِ تار دِوان گۄڈٕنٮ۪تھ باورٕ۔ ہتو، ییٚلہِ یہِ ژوٗنٛٹھۍ کُلِس فصل نیرِ نو، تیٚلہِ ییٚلہِ تار آسہِ بنٛد، ییٚلہِ گُرۍ ژایہِ، ییٚتہِ کیٛاہ مُتھٕر وۄپدِ؟ اَدٕ بہٕ تُل چونُے ٹھیٖک، وۄنۍ کیٛاہ چھُ کَرُن؟ وۄتھ گوٚو یِمَن نہ دِمو گۄڈَے پھَش دٲرِتھ یِمَن۔ کٕمَن؟ پولَن؟ پولَن، اَوا۔ وۄنۍ بہٕ یارو ہو، أسۍ ہو گٔے فِدا فِدا۔ نو لَگیو یارو أے۔ أسۍ ہو گٔے جُدا جُدا۔ عبدالغنی۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک، اَتھ پٮ۪ٹھ میٲنِس پھرٛستَس دِوان۔ نہ، یِمے مےٚ پَنٕنۍ پھرٛس چھِ۔ نہ حظ، کیٛاہ چھُکھ کران؟ مےٚ یِمے لٲنٕے یوت بچے، باقٕے کوٗرُتھ ژےٚ۔ نہ حظ، یے میٲنۍ چھِ۔ نہ حظ، چٲنۍ کِتھ؟ ہُمن دۄہن کوٚرُتھ ژےٚ قسم تٔمِس نِکِس کھٔرِس پٮ۪ٹھ، کاژرِس پٮ۪ٹھ۔ اَوا، اَوا۔ سُہ گُزریو پتہٕ دۄیی دۄہہِ۔ اَوا۔ پتہٕ کوٚرُتھ بیٚیِس ہۄتھ أکِس پٮ۪ٹھ، ہۄتھ دولہٕ یُس اکھ چھُ۔ اَوا، اَوا۔ سُہ زیٚدے پتہٕ بیٛاکھ اکھ تٔتھۍ پھرٛستس تل۔ اَوا۔ مۄکلیو سُہ اکھ۔ نہ، یِم پھرٛسے مےٚ ژےٚ بیوٗٹھٕے نہٕ کینٛہہ، نہ۔ نہ۔ گوٚبرا، ہے، تَلو یورٕ وَل۔ قسم۔ نہ، نہ، تَلو یورٕ وَل۔ نہ، یہِ ژےٚ پگاہ مےٚ پٮ۪ٹھ بَبَروشی گژھِ۔ کیٛاہ ہو ٹوٹھ؟ ییٚمہِ سُنٛد ہے، قسم نہٕ، قسم نہٕ، قسم نہٕ۔ بہٕ حظ چھُس حقس پٮ۪ٹھ، بہٕ حظ چھُس حقس پٮ۪ٹھ، ژےٚ نہ گژھی کینٛہہ۔ ہے، ہے، قسم نہٕ، مےٚ بیوٗٹھ۔ ہاں؟ مےٚ بیوٗٹھ۔ بیوٗٹھ کیٛاہ؟ اَوا۔ نہ، یہِ پگاہ ما وَنٮ۪کھ ژٕ پَتہٕ۔ نہ، نہ۔ یہِ دَپان مےٚ بیوٗٹھ۔ کُنہِ جوانی چھَم ییٚمِس اَکُے نیٚچوٗ چھُم۔ ہاں۔ بہٕ دَپان أمۍ سٕنٛزٕے درٛے۔ بہٕ چھُسے دَپان نٔر پھِرٕ کُن۔ بہٕ چھُسے دَپان میون کھیٚیہِ یہِ أزکہِ پٮ۪ٹھ، یہِ گٔے چٲنۍ لٲنٕے تہٕ نیر۔ نیر لگے رۄبَس حوالہٕ۔ تُہۍ نے خاندانَس منٛزٕے کانٛہہ روٗزِو نتہٕ۔ اَتھ ہاو وٕچھتو۔ ٹوٹھ، مگر ژےٚ ہیوٗ جعل ساز ناو کٕہٕنۍ۔ مےٚ چھُ اِرادٕ، یہِ کٔشیٖر کھٮ۪مَن بہٕ سٲرٕے، مگر تَتھ خٲطرٕ لَگن مےٚ کم سے کم، مےٚ گژھِ آسٕنۍ تیٚلہِ 47,000 زَنان۔ شُرۍ چھَنہٕ پَتہٕ پَیی مےٚ کۭتیٛاہ گژھن آسٕنۍ، یِم بہٕ کالہٕ پَگاہ آسہٕ قسم ہاوان۔ نہ، بہٕ کھٮ۪مہٕ ہا نریندر مودیَس پَنُن مکان، یَتھ منٛز سُہ روزان چھُ۔ ہو۔ تیوٗت چھُ چون مول کلاکار بیکلا۔ بیٚیہِ دۄہ پٮ۪ٹھ آسہِ ہا سُہ گوٚنٛج، کیٛاہ چھُ تٔمِس ناو؟ یُس زَن سُہ أتھۍ چھُ۔ أمی بیٚیہِ بنٹاے۔ اے نا، أمِت شاہ۔ سُہ آسہِ ہا وۄنۍ روڈِ پٹرِ پٮ۪ٹھ ژادر ہٮ۪تھ، نہ حظ، مےٚ کھیوٚکھ پنُن مکان۔ چلو لگے۔ پول نٮ۪بر یِمو ترٛاوو ہُنۍ أکِس منٛز۔ کٕم؟ أمۍ دِژ نہ یِہَن تہِ یَتھ اَسی۔ کیٛاہ چھُ پول ترٛاوُن؟ ہوے سونُے چھُ۔ وَتھ تہِ چھَنہٕ مٔنٛزۍ اَتھ، یہِ تہِ کھٮ۪مو۔ یہِ چھُ وَتھ سٲنی۔ ہاں؟ یہِ چھُ سٲنی۔ نہ، گابر ژٕ، یہِ چھُ سونُے۔ بَڑٕ بہتر تیٚلہِ اَپٲرۍ ٹوٹھ۔ یہِ چھُ سونُے، بیٚیہِ زٔمیٖن چھِ واریاہ۔ کھاد چھِ وۄنۍ سہلٕے، زٔمیٖن ترٛکھ زیُن آسہِ۔ مگر اَکھ کَتھ وَنَے، اَسہِ مٲلۍ پوٚتھرَن ناو کانٛہہ کار گژھان سیوٚد، نو فٕلاپ۔ کیٛاہ، اَسہِ کُس کار چھُ وۄنۍ کَرُن؟ بہٕ کَرٕ وۄنۍ یِہوٚے زٔمیٖن کھنُک کار، بَس کٕنٕنۍ۔ پَتہٕ یَپٲرۍ تۄہہِ بٕڑٕ منٛز کھٮ۪نو۔ پَکھ وَلہٕ نیرو۔ آس پونٛپُر ژَلی نیرِ پَتہٕ گَرٕ۔